بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ کۄکَر مۄنٛجہِ، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کَرٕ، تہٕ کَرو أزیُک ویٖڈیو سٹارٹ۔ ریسِپی بَناونہٕ خٲطرٕ چھُ اَسہِ ییٚتٮ۪ن نیُمُت بون لیس چِکن۔ یہِ کَرو وۄنۍ أسۍ مِکسر جارَس منٛز ایڈ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز گَنٛڈٕ زٕ، یَتھ أسۍ گۄڈٕنٮ۪تھٕے نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز نوٗن چمچہٕ زٕ، لیٚدرِ چمچہٕ زٕ، مرژٕوانٛگن چمچہٕ زٕ، بٲدیان پاوڈر چمچہٕ اَکھ، دانہِ وَل پاوڈر چمچہٕ اَکھ۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ اَصٕل پٲٹھۍ گرٛایِنٛڈ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، کۄکُر چھُ اَصٕل پٲٹھۍ گرٛایِنٛڈ گوٚمُت۔ یَپٲرۍ اوس اَسہِ پریشر کُکرَس منٛز تیٖل نیُمُت۔ تیٖل یُتھُے گرم گژھِ، وۄنۍ ترٛاوو أسۍ یِم کۄکَر مۄنٛجہِ أتھۍ منٛز، کَرہوکھ اَصٕل پٲٹھۍ فرٛاے۔ یُتھُے یِم اَکہِ سایڈٕ فرٛاے گژھن، وۄنۍ کَرہوکھ أسۍ یِم بیٚیہِ سایڈٕ تہِ فرٛاے۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ تِلَس منٛز گَنٛڈٕ زٕ، یَتھ أسۍ گۄڈٕنٮ۪تھٕے نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ گَنٛڈٕ چھُ ییٚتٮ۪ن اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرُن۔ یُتھُے گَنٛڈٕ اَصٕل پٲٹھۍ فرٛاے گژھِ، اَتھ منٛز ترٛاوو وۄنۍ أسۍ آبہٕ کپ اَکھ، بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز لیٚدرِ چمچہٕ زٕ، نوٗن چمچہٕ اَکھ، مرژٕوانٛگن چمچہٕ اَکھ، بٲدیان پاوڈر چمچہٕ اَکھ، دانہِ وَل پاوڈر چمچہٕ اَکھ، گرم مسالہ چمچہٕ اَکھ۔ وۄنۍ کَرہوکھ أسۍ یِم سٲری مسالہٕ اَصٕل پٲٹھۍ مِکٕس۔ یِم چھِ أسۍ تیٖتِس کالَس فرٛاے کَرٕنۍ، ییٖتِس کالَس نہٕ یِم تیٖل واپَس دِیَن۔ یُتھُے مسالہٕ اَصٕل پٲٹھۍ فرٛاے گژھن، اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز زامُت دۄد 1 کپ ایڈ۔ وۄنۍ کَرو أسۍ یہِ زامُت دۄد اَصٕل پٲٹھۍ مِکٕس۔ اَتھ چھِ وۄنۍ أسۍ لگاتار کھَلَن کھَلَن دِنۍ، ییٖتِس کالَس نہٕ اَتھ گرٛٮ۪کھ یِیہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ آیہِ گرٛٮ۪کھ، أمۍ دیُت تیٖل واپَس۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یِم کۄکَر مۄنٛجہِ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ لاسٹَس پٮ۪ٹھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز آبہٕ گِلاس زٕ، بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز سبٕز ٲلہٕ، بٔڑ ٲلہٕ، یہِ ٲس اَسہِ تھٲومٕژ گۄڈٕنٮ۪تھٕے ژیٖٹِتھ، وۄنۍ کَرو یہِ اَتھ منٛز ایڈ۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ لِڈ، ییٖتِس کالَس اَتھ زٕ وِسلہٕ لَگن۔ زٕ وِسلہٕ بعد تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، سٲنۍ ریسِپی چھِ بالکل تیار۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ ریسِپی گرما گرم سٔرٕو بَتَس سۭتۍ۔ فرٛٮ۪نٛڈٕس، اگر تۄہہِ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔